پالِنیشن کٔرۍزیو یِہُس۔ شبیٖر مارِوٕ۔ او ٹاٹھا، ژےٚ ووٚنُے نا مےٚ پانَس تہِ یہِ پوٚلوٗشن مہٕ کر۔ پَتہٕ ٲسۍ ژوٗنٛٹھۍ یِمَے ژیران چھِ چھَس۔ ہتا اَن پڑھا پالِنیشن وَن، یہِ نہ اورٕ بوزنے گوٗلۍ دِنے۔ بیٚیہِ کٔژِ لَٹہِ ووٚنُے ژےٚ مےٚ، ژٕ نہ ٲسۍ زِ باغس پٮ۪ٹھ یِوُن۔ کیٛاہ حظ یہِ؟ ییٚلہِ ییٚلہِ ژٕ باغس پٮ۪ٹھ آوُکھ، تیٚلہِ تیٚلہِ ٲس اَسہِ ژوٗنٛٹھٮ۪ن سِکیب۔ ہتا یہِ حظ چھُے میٛانہِ تالہِ سوزان خۄدا صٲب ژےٚ۔ ہاں؟ بوٗزتھو؟ ہاں، ژٕ کیٛاہ ماچھ تُلُر چھکھا چانہِ تالہِ سوزان؟ حٲصِل صرف یِمَے ژٔپۍ ہیٚنۍ۔ کیٛازِ با بختاوار، وقت چھُکھ نا وٕچھان کۭژاہ زٔمیٖن چھِ مےٚ۔ یہِ حظ چھے میٛانہِ تالے یورٕ سورُے، دِ نظر پھٕلے کِژھ چھے۔ ژٕ مہٕ تُل مےٚ ٹٮ۪نشنٕے، ژٕ گژھکھ دفعہ۔ آ، سورُے کُے ژھٕن وۄنۍ، سٲرسٕے ژھٕن وۄنۍ بلایو۔ آ، مےٚ خانٛدر پگاہ، مےٚ چھِنہ پَلو اَنٕنۍ۔ ہتو تِمو ہے ووٚن، تِمو دوٚپ، دوٚپُکھ، اَسہِ گژھِ مہراز آسُن أکِس سوٗٹس منٛز چھُ اَسہِ ضروٗرت، باقٕے نہٕ کینٛہہ۔ ہے، نیران کیٛاہ أکِس سوٗٹس منٛز؟ مےٚ گژھِ یہِ آسٕنۍ کم از کم 148۔ ہتا تِمو دوٚپ، دوٚپُکھ، اگر تٔمِس پنہٕ پٔتٕر تہِ ؤلِتھ آسن، اَسہِ چھُ تیُتُے ضروٗرت۔ نہ، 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 مےٚ اَن پَلو پھٹا پھٹ، نیر جلدی۔ پالنیشن گٔے پتہٕ، گۄڈٕ گٔے مےٚ پَلو اَنٕنۍ، خانٛدرس سۭتۍ 7 دۄہ۔ تیٚلہِ چھا گۄڈٕ پَلوٕے اَنٕنۍ؟ گۄڈٕ گٔے پَلو۔ آ، یوٗت قرضے کھوٚت، کرو کیٛاہ؟ کھسی نا، ژےٚ اوسُکھ تَمہِ دۄہ دَپان بہٕ دِمہٕ کَٹہٕ سال۔ تیٚلہِ کروا کٲم؟ طلاق جی تہِ تُلہون سۭتۍ، مےٚ چھِنہٕ تٔمِس ورٲے لگنٕے۔ سُہ چھُے، مےٚ چھُنہٕ تَگان فِکرے طلاق جی، طلاق جی۔ آ، سۄ چھِ زانن واجِنۍ۔ آ، تٔمِس چھُنا پتہ مارکیٹ کیُتھ کیٛاہ چھُ۔ سۄ ژھانٛڈی پتہٕ تَتٮ۪س پانَس کیُتھ تہِ سوٗٹ۔ نہ، ژھانٛڈنہٕ تَمہِ کھۄتَے چھُ۔ ییٖتِس تٔمِس اکھ یی۔ ہتا بہٕ چھَس سا پتہٕ ہاوان کیٛاہ، پکھ أسۍ ہے نیرو تیٚلہِ۔ پگاہ ہتا زانٛہہ ژٕ آوُکھ ہمیشہِ مےٚ یِہوٚے گۄڈٕ سوٗنٛتُے نا پھِرزنٛگ دِنہِ۔ اہن، پَلو ٲسِم نا اَنٕنۍ۔ پَلو ٲسِم نا اَنٕنۍ تہِ کُنٛز۔ کُنٛز ہو، ہا۔ ہتا پیٹہِ کُنٛز نا، اَتھ کیٛاہ چھُم کَرُن پیٹہِ کُنٛز؟ ہو، مےٚ دوٚپ ییٚمِچ کُنٛز دِتو، بسنتی ہٕنٛز کُنٛز دِیہِ۔ سیوٚد گژھِ نا ناو وَنُن کَمِچ۔ رَٹ۔ گۄڈٕ ژےٚ کَتھ دِمے وۄنۍ کَتھ؟ ژٕ کیٛاہ کَرَکھ؟ بہٕ ہا چلاو پانہٕ۔ ہتو کوٗتاہ؟ بہٕ کَرٕ ژھۄپہٕ کیٛاہ ہتا، یہِ کوٚت؟ نا چھُنہٕ سُہ ترٛٹارل سُہ سایکل چلاوان ہتو۔ او، کھسہٕ پٔتۍ۔ اورٕ چھِ ٹریفکہٕ وٲلۍ، بوٗزتھا، تِم نِنَے غٲبٕے کٔرِتھ۔ ہا، تَلا، تِم نا کَرن مےٚ۔ تِمن چھُ آسان چانہِ کھۄتہٕ بوٚڑ چالان بُک، بوٗزتھا؟ ہا، بَلاے کھسہٕ پَتھ کُن۔ بہٕ نا سے مانہٕ، بہٕ ہا چلاو پانے۔ کیٛاہ چلاو نہٕ؟ آ۔ اسا کرکھ نا کٲم، ہینڈل رٹکھ ژٕ، باقٕے چلاو بہٕ۔ نو ہینڈل گیر۔ رٹکھ۔ ادٕ کیٛاہ، ولہٕ۔ پکھ۔ ولہٕ۔ تھٲو نو۔ کرکھ کیٛاہ؟ نالس کرے نا تھپھ۔ پتہٕ گٔے یِتھ پٲٹھۍ وۄٹھ۔ اتھ تٔے۔ نو، سُے گٔے پانے سٹارٹ تہِ۔ وٕچھتا؟ اوا۔ پکھ۔ چلاو۔ نیر وا؟ نیر سا خۄدایس حوالہٕ۔ پکھ۔ تَمہِ دۄہ وَنیو مےٚ بلینو اَنو ییٚمہِ بایکہِ کھۄتہٕ۔ اہن، اَنان چھُکھ نا بلینو۔ وۄنۍ مٔنٛگۍ زِ ہا ہوورٮ۪نٕے بلینو۔ اَننو؟ ژاو گژھکھ تھاوَتھ بہٕ پٔتمِس سیٖٹَس، ژےٚ گژھی روزُن جگہ مۄکُل۔ وٲتۍ، وٲتۍ، ہہ؟ السلام علیکم۔ وعلیکم السلام، وارے چھِوا شبیٖر؟ آ، ٹھیٖک۔ اَصٕل پٲٹھۍ، گرِ کۄکھ ژٕ چھُکھ ٹھیٖکٕے؟ شُکُر، شُکُر۔ اَصٕل پٲٹھۍ، تہٕ تُہۍ کٔرِو شوٹھ قیامت، زٔمِتھ چھِنہٕ اورٕ گرے۔ ہتے مےٚ چھُ کالہٕ پٮ۪وان گرِ کھسُن، صُبحَس پٮ۪وان کَنہِ لَوَن وَسُن۔ یی گوٚو مُصیٖبت، یی گوٚو وۄنۍ خانٛدر۔ کیٛازِ، ژٕ چھَکھ اَمہِ خانٛدرٕچ ٹھیکہٕ در؟ ہتہٕ حظ نہ حظ، یوٗت نہ حظ پَزِ نہٕ۔ ہے، ژےٚ تام چھُ سورُے۔ وۄنۍ کَروا کٲم؟ مےٚ دوٚپ بایِک تھاوو ییٚتٮ۪ن سایڈَس تہٕ نیرو گاڑِ منٛز، یَتھ منٛز گژھِ، یَتھ پٮ۪ٹھ گژھِ عذاب۔ پٔتمہِ لَٹہِ تہِ دیُتُتھ پَتہٕ تیٖل، کیٛاہ گوٚم، کیٛاہ گوٚم؟ ژٕ چھُکھ کنجوٗس نمبر اکھ، بہٕ نہ دِمے نہٕ گاڑِ کھسنہٕ، بہٕ ژھٕنَے زنٛگہٕ ژٔٹِتھ۔ تیٚلہِ کَرکھا کٲم؟ کھس گاڑِ ییٚتھۍ بایکہِ میانہِ تہٕ وۄنۍ کیٛاہ؟ کَتھ کھس، یہِ چھُ ہاگُر، کیٛاہ گوٚم، کیٛاہ گوٚم؟ یہِ کیٛاہ چھُتھ اوٚنمُت؟ 135 CC چھُ یَتھ اِنجن۔ توتہِ أنۍ زِ ہنٹر، توتہِ أنۍ زِ اینفیٖلڈ۔ ہتا کھس وۄنۍ، مٔہ لاگ نٔکھرٕ کَرٕنۍ، کھس، کھس جلدی۔ دوٚپمَے اینفیٖلڈ، یَتھ نہ کھسٕے نہٕ۔ اینفیٖلڈَس اگر ٹاس نیرِ، ہارٹ بیٚہہِ أتھۍ سۭتۍ۔ تو کر ژھۄپہٕ۔ پتہ؟ ہارٹ، بہٕ اوسُس تِتھِس کنہِ قٕصَس منٛز آسان مٔنٛزِم یار ژٕ کر۔ کھس سا، کھس وۄنۍ۔ بہٕ نہ کھسوٕ نہٕ اَتھ۔ کھس وۄنۍ، تُل وۄنۍ۔ کھٔسِو پتھ کُن۔ کُس؟ نہ۔ بہٕ چلاو پانے۔ یہِ گوٚو۔ ہتا کیٛاہ گوٚو؟ ہتا کھسِو۔ یہِ سا پتھ کُن۔ نہ، نہ، مہراز سالس گوٚو۔ نہ، نہ، نہ۔ بہٕ گوٚوُس غٲب، کھسس پتھ۔ دوٚپمَے آز چھُ مےٚ پانے چلاوُن۔ مےٚ گوٚو ییٚتہِ تماہ ہیوٗ، کیٛاہ گوٚم، کیٛاہ گوٚم؟ کِہیٖنۍ نہٕ۔ اورٕ چلاو۔ بے رب دِ۔ دوٚپمَے اورٕ چلاو۔ اورٕ یِتھ چلاو، کتن نہٕ۔ ہتا اورے چھُ مال زیادٕ۔ مےٚ چھُنہٕ بھروسہٕ۔ اورٕ یِوُن چلاو۔ کھسُن وۄنۍ پتھ۔ کِہیٖنۍ نہٕ، ٹوٹل نہٕ کِہیٖنۍ۔ اگر ٹوٹھ پتھ کھسہِ، بہٕ کھسٕے نہٕ۔ کھس، کھس جلدی، کھس جلدی۔ یہِ چھُ کیُتھ چھُ بے رب دِ۔ کھس جلدی۔ پتھ لگو۔ أمِس کیٛاہ گوٚو ٹٔٹھۍ؟ کیٛاہ گوٚو، کیٛاہ گوٚو؟ وٕچھ کیُتھ چھُکھ بے تمیٖز، بہٕ دِمے وۄنۍ زَچَن پَچَن دٕر۔ بہٕ چھُس دَپان، ژےٚ کیٛاہ اِنشورنس چھُے نا کٔرِتھ؟ کیٛاہ گوٚو اِنشورنس چھُے کٔرِتھ؟ کیٛاہ گوٚو، کیٛاہ گوٚو؟ لایف اِنشورنس چھُتھ نا ژےٚ کوٚرمُت؟ ہَتہٕ بہٕ چھَس سُرٕ بٔنِس پھٔٹمٕژ، بہٕ کھسہٕ یَپٲرۍ۔ اَسا کھس۔ ٹاٹھا پَکہٕ جلدی پَتہٕ کر۔ ہتا پَکہٕ، ژےٚ چھُے مےٚ تھوٚمُت تیُتھ دُکاندار وٕچھِتھ۔ مال وٕچھ ژٕ أمِس کیٛاہ چھُ۔ مگر حظ یہِ بہٕ آس گۄڈٕنِکہِ لَٹہِ یَتھ دُکانَس۔ السلام علیکُم۔ کیٛاہ حظ چھُ؟ السلام علیکُم۔ اَصٕل پٲٹھۍ؟ وارٕے چھِو حظ، دٔرۍ پٲٹھۍ چھِو حظ؟ ہے، ییٚمِس آدنہِ کِس یارَس کوٚرُم خانٛدر، بوٗزتھا؟ ووٚن مےٚ نا تَمہِ دۄہ، أمۍ سٕے کِتھۍ چھِم یِم پَلو زٕ ژور نِنۍ۔ أمِس چھُم نا پَتہٕ ہووُر تہِ گژھُن ستہٕ رٲژ، أمِس گژھن تَتہِ پَلو آسٕنۍ۔ أمِس ہاو تہٕ پَلو۔ باسکٮ۪ٹ ہٲوزِ گۄڈٕ۔ تہٕ باسکٮ۪ٹ ناو چھُنہٕ، واسکٮ۪ٹ وَن أمِس، واسکٮ۪ٹ۔ پَتہ مےٚ چھا پَتہ کیٛاہ چھِ وَنان؟ آ، ہٲیِو وۄنۍ جلدی۔ ہاو سا أمِس واسکٮ۪ٹ۔ ہتہٕ حظ، یوٗت سفید نہٕ، أمِس حظ پیٚیہِ مہراز کہِ دۄہ رَس، کیٛاہ حظ چھُو کران؟ یہِ چھُ ستہٕ رٲژ گژھان۔ اَسہِ چھُ رَس، بوٗز سا، اَسہِ تَلہٕ حظ یَتھ کر ٹرٛاے، تَلہٕ حظ یَتھ کر ٹرٛاے۔ آہا، وٕچھ حظ، زَن چھُکھ بیٖکنَس اَپسَر، تھاو، یہِ چھُ ٹھیٖک۔ یَتھ چھُ اننت ناگ، یہِ چھُتھ نہٕ وٕچھمُتُے، وٕچھ حظ۔ ہتا، أمِس کیٛاہ پالِنیشن تھاونہِ چھا گژھُن؟ ژےٚ ہٲوٕتھ أمِس جٲلۍ۔ گَنہِ۔ یہِ چھُ فایَر سٔروِس۔ کیٛاہ گوٚو گرم؟ لگہِ مےٚ اَتھ منٛز تھاوٕ۔ ہتا کیٛاہ؟ ڈوٗنیو۔ آ، یہِ لگہِ مےٚ۔ اَتھ منٛز چھِ، اَصٕل، وٕچھ حظ، شوٗبہِ دار۔ اَتھ منٛز چھِ ناٹہٕ تھاونہِ۔ کیٛاہ چھُ کران؟ یہِ لگہِ مےٚ۔ ہاو سا قمیٖض یَزار أمِس۔ اورے آرمی، یہِ کیٛاہ؟ تو یہِ نا۔ یہِ گوٚو، یہِ چھِ سِول۔ چھِنہٕ گاش یوٗت تہِ۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ ژےٚ چھُے تھوٚکمُت خانٛدرٕ برونٛٹھٕے۔ ژٕ کَرَکھ نا کٲم، کَڑ نٮ۪بر، لگا نٮ۪بر۔ ٹرٛاے۔ لگا ٹرٛاے۔ وۄنۍ تُلکھا میٛانہِ چویسہِ پٮ۪ٹھ؟ تُل بہٕ تُل، بہٕ تُل چانہِ۔ لگا ٹرٛاے۔ دِ، دِ، دِ۔ او، ٹاٹھیا، یہِ کیٛاہ دِتُکھ حظ؟ شاباش۔ وۄنۍ شو کیٛاہ ترٛووُتھ؟ آے لگیو اَتھ ڈٮ۪کَس، وۄنۍ شو تَلہٕ حظ یہِ، تَلہٕ حظ یہِ وٕچھ پٮ۪ٹھٕ وۄنۍ۔ یہِ چھا پٮ۪ٹھٕ؟ اَہَنے۔ آہا۔ تَلہٕ حظ یَتھ دِ نظر۔ یہِ کیٛاہ، یہِ سعودی عربہ چۄگا ہیوٗ؟ تو یہِ لگی تورٕ یِوان ییٚلہِ مہرِنۍ أنِن۔ کیٛاہ گوٚو؟ مےٚ حظ لگہِ یِمَے ڈنٛگ، کیٛاہ چھِ کران ژٕ؟ کیٛاہ چھِ ڈنٛگ لگی یَتھٕے ہٮ۪مو ناوِ پَتہٕ چھُنہٕ ہے، تَلہٕ سا، اَسہِ کٔر شاپِنٛگ گُتٕج۔ پَکھ برونٛٹھ نہ، باقٕے چیٖز وٕچھو نہ۔ تھاو حظ یہِ پیک باقٕے کٔرِتھ۔ چیٖز چھِنہ وٕچھِنۍ۔ اَسا پَکھ۔ ٹھیٖک چھُکھا؟ خٲر چھا؟ پَکھ۔ تَلہٕ سا، ہے۔ تہٕ پھوٚتُن کٔڑۍزِ نٮ۪بر، کیٛاہ گوٚو؟ کلہیٖرا اکھ تہِ تُلو، بوٗز تھا، وۄنۍ گوٚوُے ژےٚ رِشتہٕ، کلہیٖر ژھٕنو نٮ۪بر کُن، ہا؟ اَسہِ بَنیٛا پَتہٕ کھیوٚن؟ پَتہٕ پَننُے سورُے۔ تُل بیلٹا۔ بیلٹا؟ اَوا۔ او۔ بیلٹ لگی ژےٚ یہِ۔ مگر یہِ حظ تُلوس، یہِ چھُ دالو۔ کُنہِ ساتہٕ ما گژھِ وۄنۍ پانہٕ ؤنۍ تہِ جنگ، چھُنہ یہِ پھٕٹہِ نہٕ کینٛہہ۔ ہم چھِ مےٚ تھوڑا تیز پہن۔ تو ژےٚ نَے کٕہٕنۍ چھُے پَتہٕ برونٛٹھ کیٛاہ گوٚو؟ اچھا ٹھیٖک، مےٚ دوٚپ تٔمِس چھُنہٕ کٕہٕنۍ۔ اچھا سُے۔ تٔمِس لگہِ منٛزٕ منٛزٕ پِٹٲے کرنس تہِ۔ اچھا پٔکِو تُل، ییٚتہِ چھِ اَسہِ کانٛہہ؟ پَکھ حظ کِہیٖنۍ، یہِ چھُ فری یَس منٛز۔ ہے، پینٹ، پینٹ، پینٹے چھُس۔ وٕچھ سا پینٹ کیٛاہ چھُے۔ وٕچھ سا پینٹ کیٛاہ چھُے۔ ہتا، یہِ حظ چھُ پینٹ۔ گوٚو کیٛاہ؟ یہِ گوٚو کۄلہِ منٛز سرٛان کرنہٕ۔ یہِ لٔگِس تھٔج کادَس منٛز۔ یہِ لٔگِس تھٔج کادَس منٛز۔ گنہ، یِہوٚے اوس تِمو توٚبرُک ہوومُت، کیٛاہ گوٚم، کیٛاہ گوٚم؟ مےٚ دوٚپ خانٛدرٕ برونٛٹھ کھالکھ 1.5 زِرِ فٕلایٹہِ۔ پَتہٕ آسیا؟ یہِ نظر۔ اے، وۄنۍ کیٛاہ، اَتھ کیٛاہ گوٚو؟ اَتھ کیٛاہ، اَتھ نہ چھُنہٕ پَرواے کینٛہہ، پرٛار، نیرو وۄنۍ۔ او ٹاٹھیا، بہٕ اَنَے اجوا کھٔزٕر اِختیارَن تہِ۔ ژٕ نیر حظ اجوا کھٔزٕر اَننہِ، یَتھ کٔرۍ زِ یہِ گُڑ کینٛہہ، کیٛاہ گوٚم، کیٛاہ گوٚم؟ شِکَس لَگہِ مٲنٛز۔ ژےٚ آے پَے کھسوٕنۍ تہِ وۄنۍ۔ کٔمِس چھِ، کٔمۍ شِکَس لَد، کٕم چھِ؟ ژٕ کٕمَن وَنان شِکَس لَد؟ بیٚیہِ کٕم؟ یہِ دِ حظ نظر۔ میٛانہِ 70 رۄپیَن شبیٖرَس پَلو اِسلام آباد۔ یہِ نہٕ حظ کانٛہہ بوزِ، ییٚتِس تھاونٕے گان بٔرِتھ، یہِ کِس گوٚوُے سۄکھٕ مۄکھٕ؟ کیٛاہ گوٚم، کیٛاہ گوٚم؟ کیٛاہ گژھان منٛزٕ منٛزٕ پِکچر ٹیوٗب خراب، اَتھ چھُنہٕ کینٛہہ۔ اَدٕ حظ وَنے مےٚ نا گَرِ یَتھ پٮ۪ٹھ کھسنہٕ بہٕ، بہٕ حظ نیرٕ، بہٕ نہ حظ یِمَے تۄہہِ سۭتۍ وۄنۍ۔ اَدٕ نیر۔ اَہَن حظ، مےٚ گوٚو ژیر، وَلہٕ حظ، اَتہِ دِس کِراے، کیٛاہ؟ کِراے دِ حظ۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ یہِ دِ نظر، ٹۄچہِ کَڑے وٕنۍ نٮ۪بر۔ رَٹھ۔ یہِ کیٛاہ حظ چھُ کَران؟ 10 رۄپیَن۔ کیٛاہ گوٚم؟ اَدٕ سا بیٚہہ۔ تُل سا، کر سا ٹٲٹھۍ صٲب جلدی۔ بس جلدی گژھِ کینٛہہ۔ آ، ژےٚ یہِ سورُے، اَتھ اگر ٹٲرَس چھِ پرٛابلِم، ژےٚ ژھُنُتھ یہِ سورُے کھوٗلِتھ۔ کھالکھ وۄنۍ ہنٛگتہٕ منٛگَس پٮ۪ٹھ رۄپیَس 5-10 ساس۔ ہۄپٲرۍ یِم خانٛدرُک تاوَن نہ، أمِس شیبرَس ژھٕنہٕ ہا خانٛدر کٔرِتھ، مۄکلہِ ہا کٲم۔ اما سنا، یہِ ما چھِ ہُہی؟ ہتو، یہِ کُس تاوَن پیوٚم ٹاٹھیا؟ ہتو سۭتۍ، ہتو اَتھس منٛز اَتھٕ تھٲیِتھ۔ خۄدایو، بہٕ گژھٕ ٹاٹھِس نِش۔ او ٹاٹھیا، کیٛاہ؟ خانٛدر کینسل۔ سۄ وٕچھ مےٚ بیٚیِس سۭتۍ۔ روحی جانس ہو کیٛاہ؟ او، ژےٚ چھے روزٕ پورٮ۪مژٕ، گوٚوُے کیٛاہ؟ کیٛاہ روز؟ مےٚ وٕچھ پننیو أچھو۔ یِم بُمن وٲلۍ زِ ہا کنگو، یِم چھے نا أچھن پٮ۪ٹھ وسان، ژےٚ آسہِ خبر کیٛاہ۔ خۄدایس پتہ اگر نہٕ مےٚ پانہٕ وٕچھ، کیٛاہ گوٚوُے؟ یہِ گوٚو وٕنکیٚسٕے مۄکلاوُن۔ پَکھ مےٚ سۭتۍ، یہِ مۄکلاو وٕنکیٚسٕے۔ پٔزی وٕچھتو؟ خۄدایس پتہ وٕچھ مےٚ ہوتنَس۔ تو بیکھلا، اَتٮ۪ن گژھِ عزتس خلل۔ پَکھ نہ مانَے نہٕ، یہِ گوٚو کَرُن فِنِش وٕنکیٚسٕے۔ ژٕ بوز، نہ، مےٚ چھُنہٕ کَرنُے، مےٚ چھُ ٹچی تٔمِس سۭتۍ۔ بہٕ نَے مانَے نہٕ۔ مےٚ کَتہِ پٮ۪ٹھ چھُکھ یوٗت شوریومُت؟ آ، مےٚ وٕچھ نہ سۄ پانہٕ، سۄ ٲس اَتھَس منٛز اَتھٕ تھٲیِتھ۔ تو دوٚپُے ہے، تُل ژھۄٹراوو، وۄنۍ کیٛاہ، وۄنۍ چھا ییٚتنٕے کَرُن اَسہِ، اَتٮ۪نَے تھۄکہٕ او، ژھٕنِتھ ژھۄٹراو، دَو؟ ژھۄٹراو، یہِ حظ زیٹھِ پَتہٕ واریاہ۔ کِہیٖنۍ زیٹھِ نہٕ، بوز، کِہیٖنۍ زیٹھِ نہٕ۔ طلاق جی واتہِ گَرٕ، تٔمِس کَرو فون، دَپوس یہِ ژھُن مۄکلٲوِتھ۔ طلاق جی، تٔمۍ کوٚرُے یہِ، تٔمۍ کوٚرُے یِہوٚے کَر وۄنۍ سڑکارٕے۔ ٹاٹھیا تہٕ وۄنۍ کَر۔ أسۍ پَکناوہون أکسٕے ٹایرَس پٮ۪ٹھ، وۄنۍ ووٚتھُے مےٚ ٹٮ۪نشَن۔ نہ، پَکہٕ جلدی۔